السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، یتھ ویڈیوس منٛز چھِ أسۍ أکِس زبردست شاکنگ اپڈیٹ متعلق کتھ کرن وٲلۍ، یُس زن سپدیو ڈسٹرکٹ پُلوٲمِس منٛز۔ یعنی دوستو، ییٚمِس بٲے سُنٛد تُہۍ فوٹو ٲسِو سکریٖن پٮ۪ٹھ وٕچھان، أمِس بٲے سٕنٛز ایج ٲس الہٕ پلہٕ تقریباً 18۔ یہِ اوس اکھ 11th class student. أمِس بٲیِس اوس ناو مُبشر۔ یہِ اوس پُلوٲمیُک روزن وول، مگر دوستو، أمۍ کیٛاہ چھُ یُتھ کوٚرمُت کہِ یہِ روٗز نہٕ یتھ دُنیاہس پٮ۪ٹھ کینٛہہ۔ یعنی دوستو، أمۍ چھِ پننہِ زندگی کٔرمٕژ ختم، یعنی خودکُشی کٔرمٕژ۔ ٲخِر ریزن کیٛاہ چھُ، کیٛاہ وجہ گوٚو أمِس سۭتۍ تہٕ أمۍ کوٚر یہِ؟ فی الحال چھُنہٕ دوستو اتھ بارس منٛز کانٛہہ تہِ پتہ، أمِس سۭتۍ کیٛاہ مسلہٕ سپدیو۔ فی الحال چھُ اتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ بہٕ چھُو تۄہہِ بٲے سٕنٛدِ طرفہٕ یِہوٚے رِکویسٹ، اگر تۄہہِ کانٛہہ تہِ ڈپریشن چھُو، کانٛہہ تہِ سٹریس چھُو، زندگی منٛز تُلزیو نہٕ زانٛہہ تہِ یُتھ قدم، کیٛازِ کہِ دوستو، کٲنٛسہِ چھُ آسان پننٮ۪ن گرِکٮ۪ن ہُنٛد سہارٕ۔ بیٚیہِ کٔرۍزیو خۄدایَس کُن یِہوٚے دُعا کہِ خۄدا صٲب کرِ أمِس بٲیِس جنت الفردوس عطا، بیٚیہِ کٔرِنۍ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر عطا۔ اگر تۄہہِ کانٛہہ تہِ سٹریس چھُو یا کانٛہہ ڈپریشن چھُو، مہربٲنی کٔرِتھ زانٛہہ تہِ تُلزیو نہٕ یُتھ قدم۔ پننٮ۪ن یار دوستن سۭتۍ کٔرِو کتھ، ییٚتٮ۪تھ تام میٲنۍ راے چھِ، تِم دِنو نہٕ تۄہہِ زٕہٕنۍ تہِ کانٛہہ غلط مشورٕ۔ باقٕے دوستو، اتھ متعلق کیٛاہ آسہِ تُہنٛز راے، تُہۍ ہیٚکِو کمنٹ سیکشنس منٛز ضروٗر ؤنِتھ۔ وۄنۍ دِیِو بٲیِس اجازت، اللہ حافظ۔